ٹھٹھارِ مارن، سُہ مارِ ٹھٹھارِ ییٚمِس تصوُر آسہِ مرنُک، سُہ مارِ ٹھٹھارِ ییٚمِس جہنم آسہِ بٕتھِ کٔنۍ، سُہ مارِ ٹھٹھارِ ییٚمِس پتہ آسہِ مےٚ چھُ رٲژن دیُن حِساب پروردِگارس بٕتھِ کٔنۍ، سُہ مارِ ٹھٹھارِ ییٚمِس پتہ آسہِ میرا ایک ایک دِن، ایک ایک منٹ، ایک ایک گھنٹہ، ایک ایک سیکنڈ اتھ لگہِ رز تہٕ گز پروردِگارس بٕتھِ کٔنۍ. فرمُک صحبا بہٕ کیاہ خۄش روزٕ، فرمُک بہٕ کیاہ آسہٕ. نبی صٲب ٲسۍ مُسکُراہٹ واریاہ ترٛاوان، مُسکُراوان ٲسۍ لُکن تھی، مگر اَسن ٲسۍ نہٕ، اَسنَس تہٕ مُسکُراہٹ چھِ فرق. ٹھٹھارِ مارنہِ، ٹھٹھارِ مارِ سُے ییٚمِس نہٕ تصورٕے آسہِ مرنُک، راتھ دۄہ چھِ کران ہا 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 راتھ دۄہ أتھۍ سۭتۍ، أڑۍ چھِ مٔشتی، اَڑٮ۪ن چھُ کَمرُے گوٚمُت اِنٹرنیٹَس پٮ۪ٹھ وَنان اَپُز دۄکھ، یِم حظ تِم نۄشتہٕ بَنان پانَے، تِم چھِ نۄشتہٕ پانَے بَنان، منٛزٕ آسان أتی ہَش، ہُتہِ چھِ مَرٕد. مےٚ چھُنہٕ تَران فِکرِ تِمَن کیٛاہ شوقہ یہِ منٛزٕ دِنَن فِراک یَزار نٲلۍ، منٛزٕ تِلہٕ پھیرَن نٲلۍ، کَران کورِ آواز، اَسناوان لُکَن اِنٹَرٹین. حالانکہِ نبی اکرم صلی اللہ علیہ وسلم فرمو لعنت تِمَن مردَن پٮ۪ٹھ یِم خاتوٗن ہُنٛد رۄخ کَرِ نہٕ اِختیار، لعنت تِمَن خاتوٗنَن پٮ۪ٹھ یِم مردَن ہُنٛد رۄخ کَرِ نہٕ اِختیار. ٹھٹھارِ مارَن، سُہ مارِ ٹھٹھارِ ییٚمِس تصوُر آسہِ مرنُک، سُہ مارِ ٹھٹھارِ ییٚمِس جہنم آسہِ بٕتھِ کٔنۍ، سُہ مارِ ٹھٹھارِ ییٚمِس پتہ آسہِ مےٚ چھُ رٲژن دیُن حِساب پروردِگارس بٕتھِ کٔنۍ، سُہ مارِ ٹھٹھارِ ییٚمِس پتہ آسہِ میرا ایک ایک دِن، ایک ایک منٹ، ایک ایک گھنٹہ، ایک ایک سیکنڈ اتھ لگہِ رز تہٕ گز پروردِگارس بٕتھِ کٔنۍ. نبی اکرم صلی اللہ علیہ وسلم فرمو صحابا بہٕ کیاہ آسہٕ، بہٕ کیاہ گُزارٕ زندگی خۄشوٕنۍ. فرمُک بہٕ چھُس وٕچھان. کیاہ چھُس، کیاہ حظ چھُ وٕچھان؟ فرمُک حضرت اسرافیل علیہ السلام یُس سوٗر پھوٗنٛک یتھ کایناتس، فرمُک تٔمۍ چھُ نور روٚٹمُت ٲسَس منٛز. کیاہ چھُ روٚٹمُت؟ نور. فرمُک سُہ چھُ کَن لگٲوِتھ عرشِ مجیٖدس کُن یِتھ کٲٹھۍ، سُہ چھُ پرٛاران، روب مٲنِس سوٗر پھوٗنٛکو سُہ ژھٕنۍ سوٗر پھوٗنٛکِتھ. فرمُک بہٕ چھُس یہِ وٕچھان، تٔمۍ چھُ پُلشن تہٕ سنبھٲلمٕژ. کیاہ چھنہٕ پُلشن تہِ چھنہٕ سنبھٲلمٕژ، کَن تہِ چھُ روٚٹمُت، نور تہِ ٲسَس منٛز. فرمُک تٔمِس چھِ اَکٕے کٲم، سُہ چھُ یِتھ کٲٹھۍ پرٛاران روب مٲنۍ سوٗر پھوٗنٛکو، سُہ پھوٗنٛک سوٗر. تٔتھۍ چھُ وَنان اِذَا زُلزِلَتِ الْأَرْضُ زِلْزَالَهَا وَأَخْرَجَتِ الْأَرْضُ أَثْقَالَهَا وَقَالَ الْإِنسَانُ مَا لَهَا.